سُہ چھُ پَنٕنِس مٲلِس ماجہِ ہُنٛد اولاد. مٲلِس ماجہِ ہُنٛد چھُ واریاہ زیادٕ حقوٗق. کَل تھایہِ اَسہِ بوٚن کُن مٲلِس ماجہِ حقوٗق. اِتنی خدمت کَرو اپنے ماں باپ کی کہِ مول موج گوٚژھ وَنُن خۄدا یُتھ اولاد مےٚ تیُتھ گوٚژھ ہر أکِس منٛز. حتیٰ کہِ اگر خۄدا نخواستہ کٲنٛسہِ اِنسانَس مول موج کٲفِر آسان توتہِ چھِ أمِس خدمت کَرٕنۍ. نمبر ترٛےٚ، اگر ژےٚ خانٛدر گوٚمُت چھُے پَنٕنِس باتَس سۭتۍ کٔرۍ زِ بہتریٖن سلوٗک. یہِ چھُ خۄداے سُنٛد حُکُم، نبی صٲبُن آرڈر. قۄرانِ کٔریٖمَس منٛز وَ آشروٗ ہُنا بِالمعروٗف، اپنی بیوی ہُنٛد گژھان اچھا سلوٗک کَرو. فرمو جناب رسول اکرم صلی اللہ علیہ وسلم، خیارُکُم خیارُکُم لِنِسایِکُم، تۄہہِ منٛز ساروی کھۄتہٕ بہتر اِنسان چھُ سُہ یُس پَنٕنِس بَچَس سۭتۍ بہتر سلوٗک کَرِ. پَنٕنِس بَچَس سۭتۍ کٔرِو بہتر سلوٗک، یہِ چھُ دیٖنُک حُکُم. ہرگِز گژھِ نہٕ مَردٕ سٕنٛدِ ذٔریعہِ زَنہِ یُن سَتاونہٕ، ہرگِز گژھِ نہٕ زَنہِ ہِنٛدِ ذٔریعہِ مَرٕد یُن سَتاونہٕ، بٔلکہِ مَردَن چھُ یِوان وَننہٕ، مَردو اَصٕل پٲٹھۍ بوٗزِو، تُہٕنٛزَن مَستوٗراتَن ہُنٛد چھُ تۄہہِ پٮ۪ٹھ احسان، تیوٗت احسان چھُنہٕ تُہُنٛد مَستوٗراتَن پٮ۪ٹھ تیوٗت زَنان ہُنٛد احسان خانٛدارَس پٮ۪ٹھ چھُ. مُمکِن چھُ تۄہہِ یِیو نہٕ سَمجھ یہِ کَتھ، مَگر حقیٖقت چھِ یی، حلال اولاد پیدا کَر کے کِس نے دِیا؟ بیوی. سُہ سورُے مُصیٖبت کٔمۍ کوٚر مےٚ برداشت؟ أمی زَنہِ نِش. ٹھیٖک، اولاد یُس اللہ تعالیٰ ہن عطا آسان چھُ اِنسانَس کوٚرمُت، تَتھ منٛز چھا مَردَس زیادٕ لوڈ کِنہٕ زَنہِ؟ برداشت کوٚر سُہ سورُے مُصیٖبت کُس کران؟ نَو رٮ۪تَن ہُنٛد اکھ تکلیٖف، پَتہٕ کوٚر دۄن ڈایَن ؤرۍ یَن دوٚیِم تکلیٖف، سُہ کُس برداشت کران؟ أمۍ سُنٛد چھُ احسان مےٚ پٮ۪ٹھ، میون چھُنہٕ کٕہٕنۍ احسان أمِس پٮ۪ٹھ. نمبر زٕ، گۄناہو نِش مَرٕد چھُ بٔچِتھ، وجہ یِہوے مٔزدوٗران، ورنہ ژٕ ہیٚکہِ نہٕ خبر کٕم کٕم کیاہ کیاہ گۄناہ گٔژھِتھ اسی کہِ ذٔریعہٕ. نمبر ترٛےٚ، ترٛون گرٕ چھُ کھڑا أمۍ سٕنٛدِ ذٔریعہٕ، سُہ چھُکھ آسان دفترس منٛز، بازرس منٛز، کھہس منٛز، کَتہِ تام، اَتہِ چھُ آسان گرس منٛز سورُے کیٚنٛہہ تَیار، رٔنِتھ تہِ چھُ، پَلو تہِ چھٔلِتھ، سورُے کیٚنٛہہ تَیار، پَتہٕ چھُ گژھان سُہ صاحب سٕنٛدۍ پیٹھ، وَن سا چورِی اَتھ چھُ نوٗن کَم، اَتھ چھُ یہِ کیٛاہ زیادٕ، نہ چھُ ہیٚچھان کیٚنٛہہ. بیوی ہُنٛد کانٛہہ احسان چھُ ہرُن بر زیادٕ آے، یہِ حظ آسہِ سٲنِس دیٖنَس منٛز چھُ حُکُم اپنی بیوی ہُنٛد کیٛاہ ساتھ اچھا سلوٗک کَرُن، یہِ چھُ دیٖنُک حُکُم. ترٛیِم، والدین بیوی بَچہِ. نمبر ترٛےٚ، اولاد. اگر خۄدا تعالیٰ اولاد عطا کوٚرنے، اولاد کا حق ہے ماں باپ کے ذمہ، رٕژ تعلیٖم، رٕژ تربیت، أمۍ سُنٛد صحت گوٚژھ ٹھیٖک روزُن اور بربادی منٛز گوٚژھ نہٕ مُبتلا گژھُن. اَتھ منٛز چھِ أزِکۍ اکثر والدین سخت تریٖن مُجرِم، یِم وٕچھٲنی چھِنہٕ سٲنۍ بَچہِ کُس چھِ وَنان، سٲنۍ وٕنکیٚس نوٚو نوجوان نو نسل یِم اگر بربادی منٛز چھِ، تَتھ چھُ بُنیٲدی وجہ مٲلِس ماجہِ ہُنٛد لاپروٲہی. برب ہایا سونٛچِو، تُہُنٛد نسل کوٚت گژھان؟ یِم اگر ڈرٛگسَن منٛز چھِ، یِم اگر اِفیرسَن منٛز چھِ، یِم اگر فیشَن منٛز چھِ، یِم اگر فضوٗل خرچَن منٛز، یِم اگر گۄناہَن منٛز چھِ، ذِمہٕ دار چھُ گۄڈنٮ۪تھٕے مول موج. سُے اللہ رسول اللہ صلی اللہ علیہ وسلم، جناب رسول اکرم صلی اللہ علیہ وسلم سوال کرنہٕ، یا رسول اللہ، اولاد سُنٛد کیٛاہ حق چھُ مٲلِس ماجہِ پٮ۪ٹھ؟ فرمو، گۄڈنیُک حق چھُ ناو تھٲیزیوس صحیح، دوٚیِم حق چھُ تربیت کٔرزیوس مُکمل. ییٚمہِ وِزِ مول موج یژھان چھُ خۄدایا اولاد گوٚژھُم آسُن، پَتہٕ گژھِ أمِس تعلیٖم تہِ آسٕنۍ، پَتہٕ گوٚژھ أمِس صحت تہِ آسُن، پَتہٕ گٔژھ خوشی تہِ آسٕنۍ، پَتہٕ گوٚژھُس موبایل تہِ آسُن، پَتہٕ گوٚژھُس ہُہ تہِ آسُن، یہِ تہِ آسُن. ژٕ کیٛازِ نہٕ فِکر کران یہِ گوٚژھ مُسلمان تہِ بَنُن؟ ژٕ کیٛازِ نہٕ فِکر کران أمِس چھا دیٖن کِنہٕ نہٕ؟ یہِ ما چھُ آوار گِنٛدمُت؟ یہِ ما چھُ بُرایَن منٛز مُبتلا گوٚمُت؟ یہِ ما چھُ سِگریٹ نوش بَنیومُت؟ یہِ ما چھُ چرسٕے؟ یہِ ما چھُ جوٲری؟ یہِ ما چھُ آوار؟ یہِ ما چھُ لٔڑکِیَن پیٖچھا کران؟ یہِ ما چھُ خۄراف؟ ژٕ کیٛازِ نہٕ فِکر کران؟ ژٕ کیٛازِ نہٕ یہِ فِکر کران چون بَچہٕ اگر یہِ راتَس راتَس موبایلَس، فیس بُک تہٕ یوٗٹیوٗب چلاوان چھُ، یہِ کیٛاہ چھُ آسان وٕچھان؟ یہِ مٲلِس ماجہِ ہِنٛز ذِمہٕ دٲری، دیٖنُک حُکُم. یا یہِ لدیٖنہٕ آمنو کوٗ انفُسکُم اہلی کُم نارا، ایمان والو پَنُن احوال بَچٲے تُم جہنمَس منٛز گژھنہٕ نِش. ییٚمہِ وِزِ مول موج کِیر چھُنہٕ کران پَنٕنِس بَچَس، یہِ اگر خُرافاتَن منٛز چھُ گویا یہِ چھُ وَنان گُبرا، صحت منٛز صحت تہِ گوٚژھ یہِ آسُن، تعلیٖم تہِ، روزگار تہِ، مگر اگر جہنمَس منٛز گژھان مےٚ چھُنہٕ تٔمِس کینٛہہ پَتہٕ تٔمۍ مطلب تٔمِس کینٛہہ. اگر یہِ بَچہٕ خُرافاتَن منٛز چھُ، أمِس مٲلِس کیٛازِ چھَنہٕ فِکر؟ أمِس مٲلِس کیٛازِ چھَنہٕ أمِس کہِ میون بَچہٕ گوٚو خراب؟ اچھی طرح سے سمجھو، اپنی نسلوں کی فکر کرو، یہِ چھُ دِنُک حُکُم. والدین، بیویَن، اولادین، آیہِ نہ سٲنِس دیٖنَس منٛز حُکُم پَنٕنٮ۪ن رِشتہٕ دارَن سۭتۍ کٔرِو بہتر سلوٗک، سٲنِس دیٖنَس منٛز حُکُم پَنٕنِس ہمسایَس سۭتۍ کٔرِو بہتر سلوٗک، سٲنِس دیٖنَس منٛز حُکُم پَنُن اخلاق رٔویہِ تھٲیِو سارنٕے سۭتۍ اَصٕل بہتر، تیوٗت اَصٕل بہتر رٔویہِ تھٲیِو کہِ کانٛہہ اِنسان گوٚژھ نہٕ وَنُن خۄدایا خۄدایا أمۍ کوتاہ ظُلُم کوٚر، اِتنا اچھا رَویہ سُہ خبر دِی کہ حُکُم. دیٖنُک حُکُم چھُ یہِ کہِ وایا چانہِ ذٔریعہٕ گژھِ نہٕ کٲنٛسہِ اِنسانَس کٕہٕنۍ تکلیٖف واتُن، یہِ چھُ دیٖنُک حُکُم. حُسنِ اخلاق دیٖن کا حُکُم ہے، میانہِ کُنہِ تہِ رٔویہِ ذٔریعہٕ گژھِ نہٕ کٲنٛسہِ اِنسانَس تکلیٖف واتُن. فرمو جناب رسول اکرم صلی اللہ علیہ وسلم، المسلم
من سلم المسلمون من لسانه ویده، مسلمان چو سو جس کے ہاتھ